ए रट भेवन बस ए ई क्या भया बस कमई की मूवी खात काशकरी छई ना करिन काशकरी ने नादिनी शम त्रावई मेचस परखई शम करनमच एजगे पेड येचे खात बकाराय से तेचे खात त्राव जमीनस हां काशकार बाय पन्नी मेचसों टेस्ट अन्ना पन्नी जिलस मस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मस करने वित तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरन ही मुकवी आंसर नजरअंदाज गसन खाद ऑर्गेनिक खाद मुनासिब तरीके से इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मल विदेशी जर मुबादल बचावन से करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फरहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह जुग बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्त कायम अस्सलाम वालेकुम दोस्तों प्रोग्राम कृषि दर्शन खसूसी शुमार हेत तुंद खदमत मज हाजिर वचवन जो तुंद खैर मकदम करान अजकिस ये स्पेशल प्रोग्राम मज चूंकि ये जमींदार सन कहान तो तुह तथ सफाक कि जमींदार हमेशा आवर आसान हालांकि अमिश बसान कि मे लोन दानि वो मे आराम कर ना सो कत कमिश पे तम पड़ा रोजन या वन वोल मे ूंठ या वोल मे मेव तो बस बह गोस आजाद वो मे कह कुलन कर मगर सो गलत कत बल्कि वनकस जमींदारी यह पूर वर्यु कार अक दह पे शुरू कर बराबर एंड किस त्रेहतमिस दोस तम पी चालू आसान थव खासकर ये मौसम वुचान मौसम से तगर तबदल ये गाँव तो यह सोन जमींदार परेशान गर तुम वनकन मौसम कत करो वनकस मौसम चलान खरीफ आगाज सपद अत मे फसल लगान खासकर दानि बड़स रकबस पे लगान तो सैन जमीन ओतर पे मौसम अच्छ परेशानी गई वो बिल त्र वो थज नार शन वो बाकी चीज कर अत मे परेशान गोम तरफ से वन बोड बार सेक्टर सानी यु सो गो हॉर्टिकल्चर सेक्टर ये सत लक्ष लूक अक न तरीक वाबस्त तो अत पे फ्र तिकाज करोर वाद रोप मालियत नबर पे सो सो पकन सान गर सो पकन सान बाजर सो पकन सान दुकान दैट मीनस यह हॉर्टिकल्चर सेक्टर यह अहम सेक्टर जम्मू कश्मीर खातर चूंकि यह नाजुक सेक्टर तमिश डिपेंडेंस मौसम पे ज्यादा वो पे गो मौसम खराब तो प्रत कह बाग वाल गो परेशान कि वो क्या कर कस दवा कित कर यह सारी परेशानी फील कर अस त यह मकसद कि अजुक पैनल डिस्कशन थो सो थो अथ पे कि तुम बाग से वनकस इन बागन मज क्या तुम कर चाहे सो स्प्रे कत चाहे सो अत न्यूट्रिशन कत या बाकी चीजन हज दलील क्या क्या इकदाम वनकस तुलन तथ मुतल करो आज कत तो अत मौजूस पे अहम मौजूस पे कत कर आज पैनल तहम अनम मे दोचिन कि तशरीफ थ्रत डॉक्टर सज्जाद नबी सब जन सिथ यूजन सेंट्रल इंस्टीट्यूट ऑफ टेम्परेट हॉर्टिकल्चर बड़ फखरिया इंस्टीट्यूट जम्मू कश्मीर बल्कि वनो पूरे हिंदुस्तान ये कह गिने चुने यम सेंटर्स जन अत पे रिसर्च कर हॉर्टिकल्चरस पे रिसर्च कर तमो तशरीफ ओनम तो वो कर इंट्रोडक्शन खोविर कि जन प्रोग्रेसिव फार्मर्स तम तम मे खोविर कि मुश्ताक अहमद सब यमो जन बडगाम पे तशरीफ ओनम नौजवान पर्मित लिखमित पान कर यह बागवानी हूं कार पान मेव सरान मार्केटिंग कर वो यमो बेस दुशन साइड अस डॉक्टर वसीम हसन राजा सब जन साइंटिस्ट सिथस मज सेंट्रल इंस्टीट्यूट ऑफ टेम्परेट हॉर्टिकल्चर रंगरेटस मज बोड बार इदार अहसत साइंटिस्ट पनी फरज अंजाम दिवान तो खोविर किन करना बो तुम तारुफ मोहम्मद अमीन सबन यमो जन तेलबल श्रीनगर पे तशरीफ ओनम पान बाग वाल पान बागस सरान पान मार्केटिंग कर तो तम खोविर कि तशरीफ थे गुलाम मोहम्मद सब यमो जन बडगाम पे तशरीफ ओनमुत यम तान बागबानी तरान मेव वपदान पत सू मार्केटस वातान गर्ज यो जन अजिश पैनल सारे अख गहर नजर अत सेक्टरस पे इसलिए करो शुरुआत वनक पे सज्जाद सब सी पे कि वो वनकस ये आई वनकस मौसम चलान तो क्या तुम फरमान सब बागव दोस्त तम क्या एहतियात
وچھو حظ بالکل اگر اس وچھو انکس باغس کن تراو نظر انکس کیسن موسٹلی گو پیٹل فال مطلب یزنی فلائی اسی پی انکس بنیو فلائی ہری تو انکس چونٹ مٹر دانا سم گومت یا کیا علاقہ سن تیم ون تیم ہری ملاق میں بھی کی انکس آسن تبار پیٹل فال ان گومت کیا تو مگر گسن والا ستا تہتے تو یسی موسٹلی جی سکیب بیمار شیوان خاص کر جی باغس میں ضروری شی پیوان کاتی رٹن تو ام خطر شو موزون آسان کی رود پیون اگر زیادہ رود آس پیوان کنٹینیو رود پی پانچن شین دہن ثورن دہن تو یہ آسان موزون امہ خطر یہ سکیب یہ بیماری امک چانس زیادہ تو اس لیے اس پیٹل فال گو ام سات آسو اس کرنا سپرے ضروری ام سات سپرے کرن کیا چھ ضروری آسان یم سات یہ پنک بڈ پت یہ پوش دراو اس چھ آسان باغ وال چھ آسان دتمت یہ سپرے پوشی آسان کرن سات پنک بڈ سٹیجس پہ تم پت چھ لگان واریہ ٹائم یتس کال اس پھلائی چھ ہران لگ بھگ چھ کن جائے 15 دہ تہ لگان کن جائے 20 دہ تہ گسان گو ات من چھ آسان گوڈنیتھی اخ واریہ بڈ گیپ آ دویم کتھ یم اگر رود پہ مانتو تھی ات پت سم سی وتھی گسان زیادہ تو بی رود ٹمپریچر لگ بھگ 15-20 ڈگری کیاز ات اس یہ بیمار چھ اس تخم چھ آسان ات چھ آسان ضرورت لگ بھگ 15-20 ڈگری ٹمپریچر گو یم چیز رلن تو یہ بیماری چانس چھ آسان زیادہ بالکل زیادہ یوان اس لیے چھ ام سات یہ پیٹل فال ام سات گسان چھ ام سات چھ ضروری دوا کرن مگر سو دوا کرن یا زن کیوریٹیو فنکشن ات اس چھ آسان اک دوی قسمک دوا اکس چھ اسنا کنٹیکٹ بیس اسنا سسٹمک کنٹیکٹ چھ اس لگان اگر ہے انفیکشن گسن اس تھو کان پروٹیکشن تے دیت تو سو بالکل پروٹیکشن تو یہ سی سسٹمک فنجسائیڈ چھ آسان یہ زن اگر تے سپرے شیڈول تے وچھو سپرے شیڈولس من چھ فلوسلوزال چھ ڈائفن کونازال چھ ٹرائی فلوکس ٹرابین پلس پیراکلاس ٹرابین چھ یم چھ کی فنجسائیڈز تیم یم زن دنوے ایکشن چھ کیوریٹیو ایکشن اگر یہ انفیکشن ڈیولپ تے اس گومت اگر انفیکشن گومت تے اسی ام دوا سے ہے کی کنٹرول بالکل کبھی ساک صاحب بالکل اس کرو یہ یوزن ٹاپک یور اسٹارٹ کرو تے اس تے پیٹل فال دوا تتہ پہ بہت رینی سیزن ونیو تان مے گیپ ملن بہ کر مطلب دوا تۄہہِ کُس دوا کوٚروٕ تَمہِ ساتہٕ مےٚ حظ کوٚر تَمہِ ساتہٕ یہِ سرکٹ پٕلس اچھا تۄہہِ کوٚروٕ ڈایفین کونازال یہِ چھُ تَتھ منٛز تہِ آسان سرکٹس پٕلس منٛز وٕچھو حظ اَتھ منٛز مےٚ ووٚن اکھ چیٖز ییٚمہِ ساتہٕ اگر أسۍ یہِ سِسٹمِک فنجسایڈ آسو کران کم از کم دِی پروٹیکشن سٲنِس باغس دہن بہن دۄہن دِی اصل پٲٹھۍ پروٹیکشن اتھ چھُنہٕ ضوٚرتھ اگر روٗد تہِ پیٚیہِ نَمن دۄہن منٛز پرابلِم چھنہٕ کینٛہہ گوٚو 10-12 دۄہ ییٚلہِ گژھن تَمہِ پتہٕ چھِ اَسہِ سُپرے ضروٗری وٕنکیٚن ما چھُ شیڈوٗلس منٛز چینج أنۍ مٕژ کانٛہہ کیازِ روٗد ووت پیٚوان نہ وٕنی نہٕ شیڈوٗلس منٛز چینج کینٛہہ شیڈوٗلس منٛز چھِ یِوان تیٚلہِ چینج ییٚلہِ کنٹِنیوٗ روٗد آسہِ پیٚوان مطلب 15-20 دۄہن ہیوٚک نہٕ باغ وٲلۍ ییٚمہِ کٔرِتھ دوا کٕنۍ تیٚلہِ چھِ ہٮ۪کان أسۍ وٕچھِتھ کہِ اما یُس اَسہِ وٕنکیٚس سُپرے شیڈوٗلس منٛز دوا چھُ تھوٚمُت مے بی اگر اَسہِ تَمہِ ساتہٕ اوس مینکوزِب تھوٚمُت کَنٹیکٹ کانٛہہ فنجہِ سایڈ تیٚلہِ چھِ أسۍ وٕچھان نسا 15-20 دۄہ لٔج گیپ وٕنکیٚس لگہِ نہٕ کَنٹیکٹ فنجہِ سایڈ ضوٚرَتھ چھَنہٕ کینٛہہ أسۍ ہسا کرو سُپرے شیڈوٗلس دِمو أسۍ تھوڑا چینج أسۍ دَپو اَمہِ ساتہٕ کٔرِو سا کانٛہہ سِسٹمِک فنجہِ سایڈ یا دِیو سا سُہ فنجہِ سایڈ یَتھ منٛز دۄنوَے ٹایپ آسان سِسٹمِک پاٹ تہِ آسہِ کَنٹیکٹ پاٹ یِتھ کٔنۍ تُہۍ وٕچھان چھُو ہیگزاکونازال پٕلس زاینب چھُ تَتھ منٛز چھِ دۄنوَے پاٹ آسان کَنٹیکٹ پاٹ کومبی پروڈکٹ چھِ أسۍ گوٚو تَمہِ ساتہٕ چھِ أسۍ کران رِوایز سُپرے شیڈوٗل پَنُن کہِ یہِ دوا کٔرِو سا وٕنکیٚس یَتھ ٹایمَس پٮ۪ٹھ مگر سُہ چھُ سورُے گژھان چینج کہِ گۄڈٕنٮ۪تھ چھِ أسۍ وٕچھان موسمی حالات کۭتیاہ گٔے چینج تَتھ حدس تانۍ گٔیا پٔزۍ پٲٹھۍ چینج ییٚمہِ ساتہٕ اَسہِ دوا پَزِ چینج کَرُن سٹیکر حظ چھُ وٕنکیٚس مطلب یِتھ کٔنۍ حظ وٕنکیٚس موسم چھُ سٹیکر ہیٚکوا یوٗز کٔرِتھ یہِ کَتھ حدس تانۍ چھُ مُفیٖد بِلکُل وٕچھو حظ آز چھِ مطلب ماشاء اللہ آز چھُ سورُے ڈِجِٹل زمانہٕ ڈِجِٹل پَتہ چھِ لگان کہِ اِوٕن ییٚتہِ چھِ لگان پَتہ کہِ کٔژِ بَجہِ پٮ۪ٹھ کوٚتَتھ تانۍ روٗد چھُ آسان گوٚو اگر اَسہِ پَتہ چھِ فار ایٚگزامپٕل اَسہِ چھُ دوا کَرُن آز آز اوس اَسہِ ضروٗری دوا کَرُن مگر اَسہِ چھِ پَتہ روٗد ہسا چھِ 3 بَجہِ شامَس ژیٖرۍ پے روٗد گوٚو أسۍ پَنُن زٔمیٖن یُس یہِ زٔمیٖندار یُس یہِ دوا آسہِ کَران یہِ کَرِ سِٹیکَرُک یوٗز کٕہٕنۍ تہِ پرٛابلِم یُس تہِ دوا أمِس کَرُن آسہِ سِٹیکَرُک آسہِ یوٗز کَران صرف چھِ اَکٕے چیٖز اگر تَتھ 1-2 گَنٹہٕ لَگَن تاپھ سُہ ہۄکھِ پَتہٕ کَرِ نہٕ یہِ پرٛابلِم روٗد اَتھ کینٛہہ گوٚو سِٹیکَرُک آسو أسۍ ضروٗری اِستعمال کَران ییٚمہِ ساتہٕ اَسہِ روٗدٕچ پرٛڈِکشَن آسہِ بیٚیہِ ییٚلہِ ضروٗری آسہِ اَسہِ دوا کَرُن چوٗنٛکہِ أسۍ چھِ وٕنکیٚنَس فوکَس کَران صرف سپریز پٮ۪ٹھ وسیٖم صٲب کیٛاہ بیٚیہِ تہِ چھا کانٛہہ چانسِز اَسہِ چھا بیٚیہِ تہِ کانٛہہ خیال تھاوُن زٔمیٖندارَن تاکہِ سٲنۍ یِم باغ چھِ تِم روزَن بہتر میوٕ روزِ بہتر روتَل صٲب میوٕ پَنُن صاف تھاوُن بٮ۪مارِ نِش یہِ چھُ واریاہ ضروٗری مگر میوٕ سون رَسہٕ دار رنٛگہٕ دار اَصٕل سایز آسُن یہِ تہِ چھُ ضروٗری کیٛازِکہِ پَگاہ چھِ اَسہِ یہِ مارکیٹَس منٛز کٕنُن اگر اَسہِ فروٗٹ درٛاو مگر یہِ درٛاو اَنڈَر سایز یہِ درٛاو ژوٚمٹیومُت یہِ درٛاو نہٕ اَصٕل کَلَر اوس نہٕ اَتھ منٛز کِہیٖنۍ نٔتیٖجہِ آو اَسہِ چھَکو دَوا مگر اَتھ یی نہٕ فٲیدٕ اِسلیے یُس اَسہِ وٕنکیٚنَس سِٹیج چھِ یُس
فروٹ یہ ڈاکٹر صاحب تو ون کہ پیٹل فال گو ونکس فروٹ نشو نما ساروی کھت زیادہ گا ونکس فروٹس اس یہ گوڈنک رت یہ ساروی کھت ات مجھے سیلز بنان اگر ہاتھ سیل ونکس بنان ام ہاتھ سیل روزان پہ لاسٹس تین اگر ہم زیادہ سیل بنان ام روزان لاسٹس تین اس لیے ساروی کھت انرجی ونکس فروٹس لگان یا ڈیولپمنٹل سٹیج ساروی کھت زیادہ اس انرجی یا جز ات ضرورت تم ات آز ضرورت اگر نا جز واتن آز ات بھرپور مقدار مز سون فروٹ گھس بوڑھ یہ پوٹ نی زیادہ کھین اس لیے زی چیز اخ ات بھرپور جز واتن آز سہ گو گوڈنک دم گو تھننگ کریں اگر اس زیادہ کن جائیں بہ ونو اکثر باغ ول ونان اس فروٹ دران کھین اگر اس ہتو فروٹو مز اٹ یا دہ فروٹ دران دیٹ مینز اصل فروٹ سیٹ گومت اگر 8% یا 10% اگر اس تم زیادہ گھس زیادہ اس گومت فروٹ سیٹ تمیک مطلب گو اس تھننگ ضرورت اس یوت فروٹ تراؤن و اگر نہ تھننگ ہیکو کرت کی یا زیادہ کرن تھننگ کی تیل چھ اس امی حساب ات کھن دیون کیونکہ اگر یوس اس ہتھ فروٹ نہان اگر سو دائی فروٹ نین تم گسن بہتر تم روزن بہتر تم مایا روز بہتر اس ہتن فروٹ ہند ات کھن چن دیون اس لیے اس یم تو جوس چھ ات یوس چاہے سو نائٹروجن اسن چاہے سو کیلشیم اسن چاہے سو بوران اس چھ اس ونکس واتن کیونکہ ونکس فروٹ ڈیولپمنٹ سٹیج چلان سو چھ بڑ تیز چلان سیل ڈویژن چھ ونکس گسان یوس نہ پتہ سیل ڈویژن چھ گسان کی بچ پتہ صرف تم چھ ونی اس خیال تھاو چونکہ امین صاحب وسیم صاحب تل بڑ اہم پوائنٹ ونکس سانین زمیندار فوکس کہ سپرے صرف ہسا دوا چھکن پریت کھان زمیندار دوا پتہ لگت تو اس زن یہ ون یمو نیوٹرینٹ مینجمنٹ ات کھین کھوردنی تھی چھو ات کن خیال تھا پنس باغ خیال تھا ڈاکٹر صاحب اخ چیز کرو عرض یم سات اس کل بنو یہ گو دہ وہر یا باہ وہر ات ون ڈاکٹر صاحب ات پھلے آیا بالکل مگر ات پہ سائز برآمد کھین لکٹ اڑان بڑ ات بارس مجھ سوال کر ڈاکٹر صوبس ات کیا وجہ سے کم سے کم مگر رنگ تھی گھس بالکل گھس پگہ بارس مجھ پکن یم سات ات سوچس دہ پیٹ آس مان ثہ تریو قسم یہ اکس مان ثمس لاگت زیادہ لگان لاگت لگان جوس ات برابر دین دم اس سوال وون کہ یہ ہوئی کھین یہ فروٹ ہوئی سو ساروی کھت بوڑ فالٹ ٹینن پروننگ ہند صحیح کیونکہ اس ایریا اس شہل شہل یت کینپی مز شہل اس وچ اکثر تمیک فروٹ تیوتا پھانپلان کھین تمیک فروٹس رنگ تیوت تر سائز تیوت کھین ساروی کھت زیادہ اس امپارٹنٹ آپریشن بہت بروٹ تو ونان یہ کہ ساروی کھت امپارٹنٹ آپریشن ساروی کھت ضروری اس کم سہ ٹریننگ پروننگ کٹے شٹے بالکل اگر سہ صحیح گھس اگر اس پن لنگ کرو ایکسپوز اگر اس پن بڑ کرو ایکسپوز پن یہ فروٹ بڑ کرون ایکسپوز تو اس ات پہ لائٹ پہ زیادہ تم سی بڑ یہ مضبوط بنان تم سی اس پگہ فروٹ پہ سہ در اصل پہ تو اس پہ سہ فروٹ بن سہ پھانپلے اصل پہ تر کھس کلر تصل پہ تر کھس رس تصل پہ تر کھس رنگ تصل پہ بی روز سہ یونیفارم سائز تو آج مطلب بالکل اگر زیادہ کراپ لوڈ آس زیادہ میو تھننگ سہ تھننگ کریں اس کرن صبر کرن بالکل والن اوڑ میو غلام احمد صاحب چونکہ تھی بڈگام تشریف تھا کیا تہندس علاقس مز کیا ونکس یوتنس تین اوترہ پہ پیو رود ہیت ات بارس مجھ بہت ڈاکٹر صاحب ونان ون اس زمیندارن کیا پہ ات بارس مز کس دوا امس مشور کرت سرسی پرچن کہ کس دوا چھکو یا ات مچ مچ کی مزید شیڈیول شیڈیولس مچ چینج کریں تو ات بارس مز دی ڈاکٹر صاحب مشور کیا کرو ون تس بارس کران کہ شیڈیولس مچ چھ تیل چینج کران یلی زیادہ رود پہ کنٹینیو دہن بہن دہن پہ رود زمیندارن ہک نہ ٹائملی دوا کرت کہین کن تہ وجوہات سی تو تیل ہکان چینج کرت مگر اس اگر یہ فار ایگزامپل اس ونکن سیزن اگر یہ دون دہن پتہ روز ترین دہن بیت تیل پرابلم گھن چینج کرنے بہت یہاں پہ ٹمپریچر زیادہ ڈاؤن گو 15 degrees بون گو ام سم گھن سان باغن مز مس ام سی نقصان تو ات بارس مز دیکھ مزید باقی
سکیب یا باقی بیماری ونیک تم اس نش تہ رپورٹس خاص کر ساؤتھ کشمیر سینٹرل کشمیر ونکس تم حساب سکیب آئی نک تین بہتر مے بی پرسنٹ زرسنٹ آپ کن جائیں کھانا رپورٹ گوت مگر اوور آل اگر وچو 90% رپورٹس تم ونک تین سکیب کھین ریزن چیز کہ کیا اگر وچو مارچک ریت یا اپریل گڈنک دہ پندہ دہ روز پور ڈرائی مطلب رود پی زیادہ بالکل تو اس زمیندار سون تم کر اصل پاٹ گڈنک زو سپرے کر تم اصل پاٹ کیا سکیب سے زیوان تم سات بالکل یم سات تم چاہے تم سات کنٹیکٹ اس چاہے سسٹمک اس آلموسٹ کر ساری زمیندار تم سپرے ٹائملی سپرے کر تم پت اس ترم سپرے اس اس میں کرن کیا ات گئی گیپ یت گڈنک ٹیمپریچر تھوڑا ہائی پم تم سیت کیا گو تم سیت ہچے نی فلاورنگ نیرن جلدی مگر یت پت مز باگ گو تھوڑا موسم بی چینج ٹیمپریچر گو ڈاون یہ گئی تھوڑا ایلانگیٹ اس ٹائم پیریڈ اس یہ گو تھوڑا اگر یہ دہن دہن ہند روزا یہ رود پندہن دہن رود وہن دہن اس لیے کور اس امہ سات پیٹل فال گو یت تہ گھس اگر اتھ پندہ دہ وہ دہ گیپ اس لجم ات کرو اس امہ سات سسٹمک سپرے بالکل دوم چیز اس زن ون اس کہ ام سردی سیت ما گھس پرابلم ہاں موسٹلی کن سات گھسان یم سات اگر زیادہ ٹائم اس ٹیمپریچر زیادہ ڈاؤن گھس پندہ ڈگری گو تیل تہ ٹھیک اگر کن سات دہ ڈگری بون گو پانچ ڈگری ژور ڈگری شیے ڈگری تیل ہاں کن سات سنس اسو تہ باغس وچان تہ کشر پٹ ٹھٹ اس لگان کہ مگر اوور آل اس زن ٹریڈیشنل کل تمن تیوتا افیکٹ گھسان امیک کھین تو اس زن آ مے بی اس ہائی ڈینسٹی کل ہائی ڈینسٹی مے بی کیا کل تہ لکٹ پن تس نا تیوتا کھین تک ہے کھان افیکٹ گھس مگر اگر ٹیمپریچر سون اوور آل ٹھیک گھس ٹیمپریچر بڑھ مے یس کن ڈاکٹر وسیم صاحب چونکہ پھلی ہن کر کت مے وچ کر کت ات مز پالینیشن بڑ اہم رول اچھا تی ون سن ماہر ون تہ کیا باسان کت حدس تان ہیکو تو سو برپوئی اگر کنس آس گمس غفلت سہ کت حدس تان ہیکو پور کر بروٹ کن تو کیا طریقہ چھس پالینیشن یوتام سوال اچھا اوور آل ٹرنڈ پتہ پور ویلی مز یا کن جائیں تو وچو پالینائزر ویرائٹیز اس برابر اس ریکمنڈ کر کوشش تو گئی لوکن مز گئی ات مز زانکاری تو مگر تیوتا گو نیس تم زمیندار ان پالیشن خاص کھیل ریڈ سبے ڈیڑھ سو تراہ کل جوڑا اتنی آیا قسم ورائٹی گز آئی اتنی گا اس فائدہ پالینائزر ویرائٹی ضروری تھونی کیونکہ گولڈن ڈیلیشس اکثر تھا بہت وا گولڈن ڈیلیشس علاوہ پزن اس گرینی سمتھ پہ تھا ریڈ گولڈ پہ یا گھس لوکل اس میلز بکیٹا یا سر وائلڈ جنگل ژونٹ پہ کیا وچ گولڈن ڈیلیشس وی رٹان اگر اک وری آ میو یا گھو میو یتھے ات فروٹ سیٹ گو اس گھو اس تھوڑا میو دن دھرت کم تھا میو تاکہ یہ دی بروٹس تو یہ دی ریگولرلی نت اک وری وٹان باغس تو پانس ست وی سہ گھان تو اس کوشش کریں کہ وچ اس طریقہ وچنس کہ اکثر وچان کہ فروٹ آج پتھر پیمت فروٹ لیٹ سٹیج پہ اگر اس فروٹ ژٹو مز وقت اس وچو تت مجھے آسان چور ٹو پانچ سیڈ ٹوٹل یت زن آسن گسن دہ ٹو بہ سیڈ تم تم مطلب گو اگر ات چور ٹو پانچ سیڈ ات پالینائزر چھن ات پراپر پیمت ات پالینیٹر یا ات پالینائزر کمی یا پالینیٹر پراپر نہیں کرمس کہ پالینیٹر چھن تیز کران کام یل ٹیمپریچر ڈاؤن گس یا یل مشتاق صاحب ات کن چھ تو تھاون دیان تو وسیم صاحب سوال چھ کیلشم کتن سٹارٹ گسان تو کتن تان گھان فروٹ سیٹ کتن تان گھان پہ کیلشم ات مزہ بالکل اصل سوال کرو تھی کیلشم کر گھان اس فروٹ سیٹ یتھے گو یل مٹر دانس گو برابر فروٹ یا تم برونٹھ گڈنتھ چھکن ات سٹیج پہ یہ چھکن فروٹ سیٹ یتھے فروٹ سیٹ گو اس شروع کرن کیلشم سیٹ کیلشم سیٹ اس مگر کوشش کرو اس ترو بوران تو بوران کر ٹرانسلوکیشن مدد کیونکہ کیلشم آمت وچن یہ کلس مز ہاں اصل پہ پکت سوری کیلشم صحیح پکان ات بوران کر مدد پکنس مز اس لیے گھس ات ہمیشہ دن کیلشم ست کیلشم بوران ست تو مگر یل اس گڈنی بوران سپرے کر کت مز پنک بڑ تس پنک کیلشم دن ٹائم بہت ونان مے فسٹ ویک پہ کرو شروع تالا گھر جلائی تھی اگر اس ریگولرلی رین فال اس پہ بیس اریگیشن تھی سمجھ تیل تر سپرے دن اگر اس سگت آس اگر روت آس وز وز پہ تیل تر سپرے دن نت پانچ ٹو شیے سپرے دن اگر نا اس سگ تو اگر مطلب کیونکہ کیلشم اصل زیادہ رول اخ پھمپلنس مز ات فروٹس بیت
سٹوریج لائف پہ امپارٹنٹ یل فروٹ ولان پہ تھا کن جائیں یہ تیوتھی گا خراب وچان مز اتنا کور یا بٹر پیٹ ونان ڈیزیز اخ سان گمت ات مز سہ یہ کیلشیم کمی ات روزم فروٹ ڈیولپمنٹ یل پھمپلے یہ فروٹ اگر خوشک سالی زن گئی واریس کالس پیو نو رود کہین تو اہ تدور پہ تم سات کر باغن مز ہیکو اس سگ دت تمن مز سگ دن کیونکہ اس وچنا سگ کتنس تا ہیکو وچ سگ چھو تہ دن اگر تہ سگ اس اویلیبل پرت 15 دن مز تہ ایک دو دن سگ پرت 15 دن سگ اگر نہ بارش اگر بارش اس پیوان کی اگر بارش اس پیوان تیل ہیکو اس تمی حساب وچ مائش ات چھ ونا مائش بٹ ناٹ ویٹ یہ زمین گس روز اس ہمیش کیا تار اودر مگر رب گس نہ اتھوتی کی اس سمپل کوش تہ اگر تمی حساب ونا تہ کوش حساب تہ اگر ات کنڈیشنس مز تھو باغ تہ سون میو تہ روز ٹھیک کیونکہ گڈنکن اکس دون رتن چھ اس زیادہ ضرورت ات مائش صحیح یہ سم کیونکہ ات چھ فروٹ ڈیولپ یوس اس گروتھ چھ گسان بالکل سہ چھ زیادہ گسان اتھی مز تو تات مچھ اس زیادہ ضرورت مائشر اگر مائشر سٹریس گس یا اگر آبچ کمی گس سہ چھ ساروی کھوتہ زیادہ پیوان اتھی سٹیجس پیٹھ اس لیے گس اس بھرپور تھاون سگ ات مز تو بیون مے کہ 15 گیپ پیٹھ گس اکثر کران ساری پانچ ور یا شور کل گومت اکثر ات مزہ سبزی سبزی پیوان مال مان ژ ٹماٹر وانگن الگ مختلف سبزی ورائٹی ات دن سگ یہ ات کلس مان ژ یہ ام سات یہ سبزی کریں جان گسان کی نقصان چھ گسان بڑ اصل سوال زیادہ کران لالچ ام سات یہ لوٹی کل اس اتنا مان ژ بین ویت اتنا ہاک ربا ویت ٹماٹر ربا سگ تو سگ گسان اچھا کلس زر واتان کن کیا کن اس فائدہ واتان وچھ سہ سبزی یت زیادہ آبچ ضرورت آس سہ سبزی یت آبچ زیادہ ضرورت آس سہ وون باغس مز اگر بہ اس مجبوری آس تیل اس کینپی ات چھج کلس سہ ام نبر تروان تمیک آب گھس واتن اگر ات کیونکہ ہاکچ ضرورت اس آبچ یا سہ بدل سبزی ہن تیس کلی ضرورت اس لیے اس تمیش اخ ضرورت و اگر عام اس کن جائے اس وڈر باغ تت مز ہیکو اس دال وال ویت تو مکئی کریں ایوائڈ مکئی چھ وون تک مز یا گاس بیول وون تاکہ اس اس کمپٹیشن یہ ہاں وانا ونکس باغ ولس تھی دان گاس کھسن وول ہور ونکس لما ہم امہ سے سکیپ گسان تو یہ کت گسان ٹھیک بیہ تو یل گرے پگہ گسان تو یہ کم سے گسان ات دوان مز لاپروی گسان کھادن مز لاپروی گسان کن زمیندار لاپروی وچ گنچ کت اس تین کہ گاس ہور کھسن سکیپ تک مز روزان کن کہین تک چھ کہین تہ ریلیشن یت ست مگر اخ چیز پہ سنس اس پہ پن باغن مز صاف صفائی تھوت اس زن یہ سکیپ ہن یہ تخم یہ روزان زمینس پہ سوائل من روزان میچ من روزان وندس وند پتہ یتھ یت تھوڑا ٹیمپریچر رود وود پیوان یہ گا ایکسپوز یہ کر اٹیک یہ ہیک وہ مان لو فار ایگزامپل اگر اس گاس تہ اگر یہ گاس آس ہور کھوتمت مے بی کن سات ہی ات مز تہ روزت رود پی اس لیے پن باغن مز گنچ کت تھون خیال کہ اس پہ پن باغن مز صاف صفائی یہ صاف صفائی چھ ازی یوت تھون کی گاس لونن یا خاص کر بریک جوش کلس اندر عام زمیندار کر ہر چھکن دوا گڈ چھکان دوا بریک جو ہپر یپر روزان تم سکے ہر کھست تم سکے بمار سان کلین کرس یہ صفائی ہند خاص خیال پیوان تھا یہ پیوان ازک پہ تھون یہ پیوان تھون یم سات اس ہاروسٹنگ کر اس پن پیو پتھر اس پن اس بمار لت پن ات من روزان وند کس وندس اگر اس یہ ہٹاو اگر اس یہ تلو ام تھوت اس یہ تخم امی تخمت لیول گا کم اگر یہ ونی اتی رود اگر پانچے پن وتھر دہے پن وتھر ساری اس سکیب انفیکٹڈ یتن سکیب اس یا الٹر نیریا اس تس زمینس مز روزان چھ اگر یہ اتی رود یہ ون اگر ز مطلب ز پارٹ آسن ام ات اس یہ تخم چھ آسن ز میل تہ فیمیل اگر ام ز آسن لگ بھگ کری وہن کنالن زمینس انفیکشن نہیں کن چونکہ موضوع چھ اس لیے صاف صفائی ہند خیال تھون چاہے چاہے ییمہ سات اس ہارویسٹنگ سٹارٹ کرو تاکہ برابر یہ نو سیزن چونکہ مے کور گوڈے عرض کہ یہ سہ اکھ
سیکٹر یت پہ اگر وری گانٹ وادن تہ کت کرو تو توتہ روزن سوالات باقی وقت چھ ونکس اجازت دان کی پروگرام پکنو برو ان شاء اللہ آئندہ تہ روزو یت موضوع تلان ان پہ کت کر ونکس کر ڈاکٹر سجاد صاحب تہد ڈاکٹر وسیم صاحب تہد مشتاق صاحب تہد تو امین صاحب تو غلام احمد صاحب تہ سارے ہند سٹھا شکریہ امید تھو یہ کہ یت پہ کت کر ونکس سن زمیندار دوست یم زن یہ پروگرام وچان تم تلان امی ہر طرح سپدن مستفید ونکس یت ان شاء اللہ آئند گھس تہ بی ملاقات دیو اللہ تعالیٰ سوال تو دیو پور کرشی درشن ٹیمس ونکس اجازت السلام علیکم دیکھ رہے ہیں ڈی ڈی کشیر احساس کشمیر کا जन जन दी संघर्ष दे किश किस्से कहानी के सफलताएं दी अनाखी विरासत दी उम्मीद नवे भारत दी मीने देखे ले एतवार दा रोंदा इंतजार